خۄدایَس سۭتۍ اَسہِ وعدٕ پننہِ جایہِ کوٚرمُت، ییٚمہِ دۄہ أسۍ سٲری سیٖنیَر لیٖڈر زِٹھۍ بٲے محمد دلاور میٖر صٲب۔ بلکہِ مےٚ کٔرِو راتھ گُزٲرِش، بیٚیہِ تہِ ٲسۍ أسۍ اَکھ زٕ پروگرام کَرٕنۍ، چوٗنٛکہِ آواز اَکھ درٛاے تُہٕنٛز یَتھ أسۍ کٔرمٕژ کَتھ وَنان، اور بیٚیہِ ؤنِو تُہۍ ہمیشہِ سۄے کَتھ، یۄس کَتھ مُمکِن۔ یہِ کینٛژھا تُہُنٛد حق چھُ، تۄہہِ چھُ یہِ حق کہِ تُہنٛدٮ۪ن علاقن منٛز گٔژھ بجلی آسٕنۍ، آب آسُن، ہسپتال آسٕنۍ، سکوٗل آسٕنۍ، وَتہٕ آسٕنۍ، یہِ چھُ تۄہہِ حق۔ اَمہِ خٲطرٕ چھُ گرس منٛز تہِ اکھ نفر آسان اَسہِ تھوٚومُت یا گرِچہِ کامہِ کرنہٕ خٲطرٕ۔ یِتھَے کٔنۍ چھُو تُہۍ لیٖڈر اکھ چُنان، تُہنٛدِ گرِچ کٲم، تُہنٛدِ کانسٹِچُوَنسی ہٕنٛز کٲم کرٕنۍ، یہِ چھُ گرٕ آسان۔ ریاست کیٛاہ چھِ آسان حظ؟ یہِ چھُنہٕ کانٛہہ حُکمرٲنی چلاونہٕ خٲطرٕ حظ کینٛہہ۔ تِم حُکمرٲنی، مگر تِم آسہٕ بادشاہت آسان، ییٚتہِ اِنسان پَنُن گَرٕ بَناونہٕ خٲطرٕ اوس نیران۔ سیاست چھَنہٕ کانٛہہ پَنُن گَرٕ بَناونہٕ خٲطرٕ۔ فاروق صٲب چھُ درٛامُت، یہِ چھُ خدمت کرنہٕ خٲطرٕ تۄہہِ درٛامُت۔ تُہۍ گوٚوُس نہٕ گَرٕ کینٛہہ، بلکہِ یا تُہُنٛد گَرٕ، ؤلِو بہٕ نیرٕ، بہٕ کَرٕ تُہٕنٛز خدمت۔ تُہۍ دوٚپوُس، آ، وَلہٕ أسۍ تہِ پَکو سۭتۍ سۭتۍ۔ یہِ سٲرٕے جماعت آسہِ تۄہہِ پتہٕ کَنۍ کھڑا تُہنٛدٮ۪ن مسلن ہٕنٛدِ خٲطرٕ۔ یِم تہِ مسلہٕ آسن، یِم سٲری یِم سیٖنیَر لیٖڈر تُہۍ وٕچھان چھِو مےٚ ہٮ۪تھ، أسۍ چھِ تُہنٛدۍ خدمت گار، تُہنٛدِ خدمت خٲطرٕ نیرو۔ پوٚز وَنو بُتھِس پٮ۪ٹھ، کٔرِتھ کیٛاہ ہٮ۪کو؟ تِمو مطلب گوٚو نہٕ نالہٕ ژھٕنو روٚش کٔڑِتھ۔ تۄہہِ منٛز یی کانٛہہ کہِ اَسہِ نہ حظ ٹرٛانسفارمر، پَتہٕ دَپو أسۍ نہ، أسۍ ہٮ۪کو نہٕ کٔرِتھ۔ آ، ییٚمہِ ساتہٕ حکوٗمتَس منٛز آسو، تَمہِ ساتہٕ چھِ سانہِ قلمہٕ سۭتۍ یِم گژھان، کٲنٛسہِ ہِنٛدِ قلمہٕ سۭتۍ۔ کیٛازِ؟ تی چھُنہ، تَمی خٲطرٕ چھُنہ تُہۍ ووٹ دِوان، پَتہٕ حکوٗمت اَکھ بَناوان۔ ییٚمہِ ساتہٕ اَپوزِشَنَس منٛز آسو، ییٚلہِ نہٕ کِہیٖنۍ چھَنہٕ، وَتہِ پٮ۪ٹھ نیرو اِکوَٹَے تُہۍ سٲرِن سۭتۍ۔ تی چھُ کَرُن، کیٛازِ؟ تیٚلی چھُ اَفسَرَس یہِ کہِ تُہٕنٛدۍ حق تہٕ مُطالبات مانراونہٕ خٲطرٕ آسو أسۍ کھڑا۔ ؤلِو، ؤلِو، فاروق صٲب برونٛٹھ۔ اَسہِ کوٚت گوٚو حمیٖد؟ وانٛگُن۔ وانٛگُن حمیٖد۔ حمیٖد صٲب، وَل سا۔ حمیٖد صٲب، وَل سا۔ عبدالمجیٖد لون کَتہِ چھُ اَسہِ؟ عبدالمجیٖد لون صٲب۔ بیٚیہِ یہِ، مجیٖد صٲب، مجیٖد صٲب۔ محمد ایوب۔ محمد ایوب۔ وانٛگُن، محمد ایوب۔ وزیٖر صٲب، اے وزیٖر۔ غلام نبی میٖر صٲب۔ ؤلِو حظ میٖر صٲب۔ ؤلِو حظ، ؤلِو حظ یوٚت حظ۔ کَتہِ چھِ میٖر صٲب؟